گۄڈنیُک سوال کوٚروُ تۄہہِ یُس زَن ایٚکسِڈیٚنٛٹ گژھِ تہٕ پوسٹ کرٛیش ایٚکسِڈیٚنٛٹ کیٛاہ پَزِ اَسہِ کَرُن. یہِ چھُ واریاہ اَکھ اَہم چیٖز. ایٚکسِڈیٚنٛٹ چھُ گژھان تہٕ مطلب یِم چھِ کَنٹِنیوٗ پَکان گژھان, ٹھیٖک. مگر ییٚمہِ ساتَن ایٚکسِڈیٚنٛٹ گژھان چھُ تَمہِ ساتَن کٕمَن چیٖزَن ہُنٛد خیال چھُ اَسہِ پٮ۪وان تھاوُن. یہِ ایٚکسِڈیٚنٛٹ یۄس اَتھ منٛز نَفر چھُ اِنوالو آسان, أمۍ سٕنٛز زوٗ کِتھ کٲٹھۍ ہٮ۪کو أسۍ بَچٲوِتھ. ساینَس منٛز چھُ اَکھ کَنسیپٹ, تَتھ چھِ أسۍ وَنان ایٚکسِڈیٚنٛٹ پوسٹ ٹرٛاما یا پوسٹ کرٛیش. پَتہٕ چھُ گژھان گولڈَن اَوَر اَندَر اَندَر. اگر أسۍ یہِ اِنجٲڈ پٔرسَن یُس اَتھ منٛز مُبتلا گوٚو سُہ واتناوہون نَزدیٖکی ہَسپَتالَن, تٔمۍ سٕنٛدۍ چانسِز آف سٔروایوَل چھِ گژھان 70%. مگر ہر کانٛہہ ہیٚکہِ نہٕ سَڑکہِ پٮ۪ٹھ تٔمِس ایٚکسِڈیٚنٛٹَس منٛز یُس اِنوالو, سُہ ہیٚکہِ نہٕ ہر کانٛہہ تٔمِس گولڈَن اَوَرَس اَندَر اَندَر واتنٲیِتھ تِمَن کَنڈِشَنَن پٮ۪ٹھ کیٚنٛہہ یُس زَن میڈِکٔلی آمٕتۍ قرار دِنہٕ چھِ. تَتھ منٛز چھِ أسۍ دِوان فٔسٹ ایڈ ٹرٛینِنٛگ, یا تَتھ چھِ أسۍ وَنان سی پی آر ٹرٛینِنٛگ, کاڈیو پَلمنٔری رِسَسٹیشَن ٹرٛینِنٛگ یا فٔسٹ ایڈ ٹرٛینِنٛگ. یہِ چھُ سۄ اَکھ تربیت یَتھ منٛز یِم زَن فٔسٹ ریسپانڈٲرٕس چھِ آسان تَمہِ ساتہٕ سَڑکہِ پٮ۪ٹھ. سَڑکہِ پٮ۪ٹھ ہیٚکہِ فٔسٹ ریسپانڈَر ٲسِتھ پاسَر باے, یعنی کہِ بہٕ درٛاوُس اَپٲرۍ, مےٚ وُچھ ایٚکسِڈیٚنٛٹ, بہٕ چھُس فٔسٹ ریسپانڈَر. اَتٮ۪ن چھُ دُکاندار حضرات, ایٚکسِڈیٚنٛٹ گوٚو سُہ چھُ فٔسٹ ریسپانڈَر. اَتٮ۪ن چھُ ڈرٛایوَر حضراتٕے, ایٚکسِڈیٚنٛٹ گوٚو دۄن گاڑٮ۪ن, اَکھ چھُ پھٹل, ہُمِس گوٚو نہٕ خۄدا نہ خاستہ ہُمِس آو نہٕ تیُتھ ٹاس کینٛہہ, سُہ تہِ بَنہِ اَکھ فٔسٹ ریسپانڈَر. تِہِنٛدِ خٲطرٕ چھِ أسۍ وقتاً فوقتاً ٹرٛینِنٛگ دِوان. مگر ییٚمہِ رٮ۪تہٕ یُس اَسہِ نیشنَل روڈ سیفٹی مَنتھ 2024 چھِ, یَتھ منٛز کَرِ اَسہِ سُپیشَل کینٛہہ کیمپٕس اَتھ خٲطرٕ آرگنایز. گۄڈنٮ۪تھٕے کوٚر سٲنۍ ڈِسٹِرٛکَن اَکھ راستہ چھُ اَکھ اِنِشیٹِو, روڈ سایڈ اٮ۪سِسٹَنٕس ٹرٛینِنٛگ پرٛوگرام, یِم زَن أسۍ دُکاندارَن حضراتَن أسۍ وارٕ وارٕ فٔسٹ ایڈ ٹرٛینِنٛگ دِمو, تاکہِ تِم ہیٚکن ایز فٔسٹ ریسپانڈَر تٔمِس ایٚکسِڈیٚنٛٹ وِکٹِمَس ہیٚکن تِم گولڈَن اَوَر کِس یَتھ منٛز ٹایمَس منٛز ہَسپَتال وٲتِتھ تہٕ ہو سکتا ہے تٔمۍ سُنٛد زوٗ بَچہِ. یہِ پیشَنٹ کِتھ کٲٹھۍ چھُ تُلُن, أمِس کیٛاہ چھُ تَتٮ۪ن خیال تھاوُن, أمِس کِتھ کٲٹھۍ چھُ بَنڈیج گَنڈُن, أمِس چھا ڈرٛیسِنٛگ ضوٚرَتھ, أمِس چھَنہ ڈرٛیسِنٛگ ضوٚرَتھ کینٛہہ, أمِس ما چھُ بٕلَڈ لاس, تَتٮ۪ن کیٛاہ چھُس کَرُن, تِمَن منٛز چھِ أسۍ تِم ٹرٛینِنٛگ. بیٚیہِ کینٛہہ کیمپ کٔرۍ أسۍ یَتھ منٛز اَسہِ سکوٗل ڈرٛایوٲرٕس تہِ کٔرۍ اِنوالو, اَکھ کَمَرشَل ڈرٛایوٲرٕس, بیٚیہِ کٔرۍ سکوٗل ڈرٛایوٲرٕس اِنوالو, یِمَن زَن أسۍ یِم ٹرٛینِنٛگ دِوان چھِ. بیٚیہِ چھِ اَسہِ یِنہٕ وٲلِس ٹایمَس منٛز بیٚیہِ تہِ چھِ اَسہِ ٹرٛینِنٛگ یِمَن دِنۍ, تِمَن فٔسٹ ایڈ تہٕ سی پی آر ٹرٛینِنٛگ, یَتھ منٛز اَسہِ تَمام پیسنجَر ڈرٛایوٲرٕس کَرو ٹارگیٹ, بیٚیہِ کَرہوکھ سکوٗل ڈرٛایوٲرٕس ٹارگیٹ, تاکہِ تِمَن مِلہِ اَکھ پرٛوفیشنَل ٹرٛینِنٛگ. یہِ گوٚو تُہٕنٛدِس کَتھِ جواب. أسۍ چھِ کَران وارٕ وارٕ اَکھ چینٛج چھِ یِوان سماجَس منٛز, یہِ یی اِنشاء اللہ یِنہٕ وٲلِس وقتَس منٛز. نمبر اَکھ, تۄہہِ اٮ۪سوسیشنَس کُس چھُو تۄہہِ پرٛیزِڈٮ۪نٛٹ؟ ڈِفٹ سربراہ. یِم زَن ڈرٛایوَر اِلجِبٕل ڈرٛایوَر, تَمہِ خٲطرٕ چھِ یِمَن زَن اٮ۪ڈاپٹِڈ لایسَنٕس چھِ مِلان, اٮ۪ڈاپٹِڈ وِہِکل خٲطرٕ چھِ مِلان تِمَن لایسَنٕس, نہ کہِ نارمَل لایسَنٕس. تِمَن پَزِ تہِ کَرُن تَمے خٲطرٕ لٔرنِنٛگ اٮ۪پلاے, ٹھیٖک. تَمہِ خٲطرٕ چھُ الگ پرٛوسیٖجَر. بہٕ کَرٕ تۄہہِ رِکویسٹ ییٚمہِ فارمہٕ تھرٛوٗ, ییٚمہِ ساتَن تۄہہِ نَفرَن 5-10 آسہِ ٹرٛینِنٛگ, ییٚلہِ یہِ ڈرٛایوِنٛگ ٹٮ۪سٹ سٕلاٹ آسہِ, اِنشاء اللہ تُہۍ یِیِو تِہُنٛد نَفر اَکھ یی مےٚ نِش, رِپرٛزنٹیٹِو مےٚ نِش, اَسہِ حظ چھِ نَفر 10 حظ گٔے تیار, یِمَن حظ چھُ ڈرٛایوِنٛگ ٹٮ۪سٹ. اِنشاء اللہ ییٚتٮ۪ن تۄہہِ کَمفٲٹیبٕل گرٛاوُنٛڈ آسہِ, بہٕ یِم پَنُن عملہٕ ہٮ۪تھ توٚتُے, تِمَن 10-15 نَفرَن ہٮ۪مو تٔتی آن سٕپاٹ ٹرٛینِنٛگ, اَتھَس کیٛاہ تھاوَکھ لایسَنٕس, اَتھَس کیٛاہ تھاوَکھ.